باقٕے چھُ سون یِہوٚے پیغام کہِ اکھ أکِس سۭتۍ ماے محبت۔ یوٗتاہ لول بٲگرٲیِو، تیوٗتاہ چھُ فٲیدٕ۔ کٔمِس مُرشِد پاک سٕنٛز رہبری چھِ حٲصِل سپٕز؟ یِم ٲسۍ گۄڈٕنیتھٕے گٔمٕتۍ احد صٲبِ زرگر۔ اچھا۔ احد صٲبِ زرگر، پتہٕ اوس تَمہِ پتہٕ یِمن حٔزیٖن صٲب، سُہ اوس بٹہٕ مالیُن۔ ہر دوست چھِنہٕ زانان مِسکیٖن عبدالرشیٖد صٲب رحمتہ اللہ علیہ، سۄ شخصیت سٲنِس گاندربلس منٛز موجوٗد۔ اَتھ پٮ۪ٹھ ترٛٲیِو تُہۍ تھوڑا بہت روشنی، یِہِنٛدِ حالات زندگی پٮ۪ٹھ، شروٗعاتس پٮ۪ٹھ سپدے یِم اکھ عام شخصیت پٮ۪ٹھ تہٕ تِم سُہ خصوٗصی مقام یَتھ منٛز زَن یِمو شٲعری ہُنٛد درٕج بند چھُ کوٚرمُت، تِمن تِمن مقاماتن ہٕنٛز ذِکِر چھِ کٔرمٕژ۔ یہِ کَمہِ رٔنٛگۍ سپدیو یِمن تہٕ کِتھ کٔنۍ لٔگۍ یِم یَتھ صوٗفیانہ؟ کٔشیٖرِ ہٕنٛدۍ مُختٔلِف فنکار پننہِ فنُک مُظٲہرٕ کٔرِتھ عاشقن ہٕنٛدۍ دِل شاد کرنہٕ آے تہٕ صوٗفی شٲعر مِسکیٖن عبدالرشیٖد صٲب رحمتہ اللہ علیہ سٕنٛدۍ اشعار باونہٕ۔ اگر کٲنٛسہِ سۭتۍ ییٚتٮ۪تھ سانہِ دٔسۍ کُنہِ کٲنٛسہِ سۭتۍ سہو خطا گژھِ، تَتھ چھُ بخشُن، کیٛازِکہِ ساری ہٮ۪کو نہٕ أسۍ خدمت کٔرِتھ۔ کٲنٛسہِ آسہِ ہا ووتمُت، نہ آسہِ ہا ووتمُت، سانہِ دٔسۍ ما آسہِ کٲنٛسہِ تکلیٖف ووتمُت کانٛہہ، تٔمِس چھُ یی اَمہِ دۄہ تہٕ کھیٚیہِ۔ اَسہِ چھَنہٕ پابنٛدی تھٲومٕژ کٲنٛسہِ۔ اَمہِ مٔزیٖد، مطلب، گٮ۪وَن وٲلۍ آسَن، باقٕے جمٲژ آسَن، ییٚمِس یہِ قٕسمَتَس آسہِ سُہ یی تہٕ آرام سان کَرِ۔ دوٚپُس، لٲلہِ مَے کھوژ پامن، لُکہٕ پامے اَسہِ کَرن کیٛاہ؟ پامہٕ چھے دوا عشقنٮ۪ن نامن، سۄے کامن چھیو مے۔ بالہٕ یارو روٚٹ مےٚ چون دامن، سۄے کامن چھیو مے۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ چھُس تۄہہِ سۭتۍ تُہنٛدِس خدمتس منٛز بٹ ساحل۔ مےٚ چھِ وۄمید کہِ تُہۍ سٲری دوست ٲسِو خۄش تہٕ خۄشحال، وارٕ وتہِ روٗزِو انشاءاللہ۔ اللہ تعالیٰ تھٲینو صحت و سلامت بخیر و عافیت پننٮ۪ن گرن منٛز۔ چوٗنٛکہِ از 7 اگست 2025 بروز برٛٮ۪سوار، عرس مبارک مسکیٖن عبدالرشیٖد صٲب رحمتہ اللہ علیہ، یُس زن مناونہٕ ضلع گاندربل پٮ۪ٹھ تقریباً 1.5 کلومیٹر دوٗر اکھ خوٗبصوٗرت علاقہٕ، یتھ زن فتح پورہ علاقہٕ ناو چھُ۔ اتھ عرس مبارکس منٛز کرو أسۍ کتھ۔ 6 اگست شام پٮ۪ٹھٕے درود و اذکار، ختمات المعظماتن ہٕنٛز تقریٖب منعقد سپدے۔ ییٚتہِ کہِ زن کتھ کرو أسۍ 7 اگست 2025، ییٚتہِ محفلِ سماعُک انعقاد کرنہٕ آمُت اوس، یتھ منٛز زن Jammu and Kashmir Art and Cultural Language کہِ طرفہٕ تعاوُن اوس، یعنی أسۍ چھِ ونان بالکل یتھ منٛز زن کشمیر گلوکار سوسایٹی تہِ پنُن تعاوُن ہوو۔ یِتھ کٔنۍ زن وادی کٔشیٖرِ ہٕنٛدۍ مُختٔلِف فنکار پننہِ فنُک مُظٲہرٕ کٔرِتھ عاشقن ہٕنٛدۍ دِل شاد کرنہٕ آے تہٕ صوٗفی شٲعر مسکیٖن عبدالرشیٖد صٲب رحمتہ اللہ علیہ سٕنٛدۍ اشعار باونہٕ آے تہٕ امہِ علاوٕ تِہنٛز گرٕ واجِنۍ، یِمن زن وقت موج کہِ ناوٕ سۭتۍ زاننہٕ یِوان چھُ، تہٕ تِہنٛدِس قیادتس منٛز تہِ چھُ یہِ دۄہ انعقاد سپدان تہٕ تِہنٛدۍ اشعار تہِ آے باونہٕ تہٕ عاشقن ہٕنٛدۍ دِل آے شاد کرنہٕ، یتھ منٛز زن دوٗر دراز علاقو پٮ۪ٹھ تہِ لُکھ ٲسۍ لولہٕ سان عاشق شرکت کران اور یتھ محفلِ سماعٕچ رنگت دِنہٕ آے۔ اور مےٚ چھِ وۄمید، یِتھ کٔنۍ تۄہہِ نظرِ چھُ گژھان، ییٚتہِ کٲفی تعداد لُکن ہُنٛد موجوٗد چھُ۔ یِتھ کٔنۍ زن کتھ کرو أسۍ، یہِ مسکیٖن عبدالرشیٖد صٲب رحمتہ اللہ علیہ سٕنٛدیو اولادو طرفہٕ ٲسۍ تِم انتظامات عٲیِد کرنہٕ آمٕتۍ، یتھ منٛز زن واریاہو شرکت کوٚر۔ چوٗنٛکہِ کران چھِ أسۍ کتھ، بُزرگ، بچہِ، جوان تہِ ٲسۍ یتھ عرس مبارکس منٛز شرکت کران۔ یِہُنٛد وَنُن چھُ یی کہِ یہِ عرس مبارک چھِ أسۍ یِہنٛدِس یادس منٛز پرٛٮ۪تھ ؤریہِ عقیدت و احترام سان مناوان۔ اور اَسہِ نِش چھِ تِہنٛدۍ فرزند مسکیٖن عبدالرشیٖد صٲب رحمتہ اللہ علیہ سٕنٛدۍ فرزند، یِہُنٛد زن ناو چھُ ہلال صٲب، یِم زن کینٛہہ خیالاتن ہُنٛد اظہار کرن سٲنِس یتھ شُمارس منٛز۔ پٔکِو کرو ییٚمہِ پروگرامٕچ شروٗعات۔ السلام علیکم، وعلیکم السلام۔ یہِ چھُ أسۍ یتھ مُدا مقصد چھُ اَمیُک، أسۍ چھِ یہِ مناوان 7 اگست۔ یہِ چھُ اَسہِ مٲلۍ سُنٛد دۄہ مناوان۔ تہٕ ییٚمِس ییٚتٮ۪تھ قٕسمَتَس آسہِ، سُہ واتہِ، سُہ کھیٚیہِ۔ تہٕ بیٚیہِ تہِ آسہِ سٲنِس قٕسمَتَس آسہِ، بیٚیہِ ییٚمہِ سٕنٛدِس قٕسمَتَس آسہِ، سُہ یی اَمہِ دۄہ تہٕ کھیٚیہِ۔ اَسہِ چھَنہٕ پابنٛدی تھٲومٕژ کٲنٛسہِ۔ اَمہِ مٔزیٖد، مطلب، گٮ۪وَن وٲلۍ آسَن، باقٕے جمٲژ آسَن، ییٚمِس یہِ قٕسمَتَس آسہِ، سُہ یی تہٕ آرام سان کَرِ ییٚتٮ۪تھ شموٗلیت۔ باقٕے چھُ سون یِہوٚے پیغام کہِ اَکھ أکِس سۭتۍ ماے محبت۔ یوٗتاہ لول بٲگرٲیِو، تیوٗتاہ چھُ فٲیدٕ۔ أسۍ وَنو کہِ ییٚمہِ عرس مُبارکُک مُدا مقصد کیٛاہ چھُ؟ تۄہہِ کَمہِ نظریہ حساب چھُ یہِ دۄہ مَناوان؟ یہِ اَسہِ چھُ یہِ مٲلۍ سُنٛد دۄہ أسۍ مَناوان۔ ییٚمہِ دۄہ چھِ أمۍ اَسہِ کٔرمٕژ یہِ شٲعری عطا۔ اَمہِ مٔزیٖد یَتھ عرس مُبارکَس منٛز کٕم کٕم تقریٖب آیہِ مُنعقد سپدنہٕ تہٕ یہِ محفِل سپدے؟ اَسہِ ٲسۍ ختمات وتمات کالہٕ پٮ۪ٹھ تھٲومٕتۍ 6 اگست پٮ۪ٹھَے۔ درود اذکار ٲسۍ تہٕ سُہ پٮ۪ٹھ اوس اَتھ محفلِ سماع چلان یہِ گٮ۪وُن۔ عقیدت مندان لولہٕ وٲلۍ ہٕنٛدِ طرفہٕ کیٛاہ تعاوُن آو؟ وٕچھِو، اگر کٲنٛسہِ سۭتۍ ییٚتٮ۪تھ سانہِ دٔسۍ کُنہِ کٲنٛسہِ سۭتۍ سہو خطا گژھِ، تَتھ چھُ بخشُن، کیٛازِکہِ ساری ہٮ۪کو نہٕ أسۍ خدمت کٔرِتھ۔ کٲنٛسہِ آسہِ ہا ووتمُت، نہ آسہِ ہا ووتمُت، سانہِ دٔسۍ ما آسہِ کٲنٛسہِ تکلیٖف ووتمُت کانٛہہ۔ یہِ سانہِ، اَسہِ تامَتھ اوس تہٕ اَسہِ کوٚر تِہِنٛدِ خٲطرٕ، مطلب، یہِ اَسہِ پَنٕنۍ اخراجات ٲسۍ۔ کیٛاہ لولہٕ وٲلۍ کۭتیاہ لولہٕ وٲلۍ طرفاتو پٮ۪ٹھ ٲسۍ آمٕتۍ لُکھ۔ تہٕ یِمن قٕسمتس اوس، تِمو کوٚر یَتھ منٛز شموٗل۔ یہِ عرس مُبارک کیٛاہ پیغام چھُ دِوان تِمن عام شخصیت؟ یہِ آیہِ نیک نٲمیا، باقٕے نہٕ۔ یوٗتاہ ییٚمِس یوٗتاہ لول آسہِ، سُہ تیوٗتاہ بٲگرٲیِو۔ بِلکُل۔ آ۔ اَکھ أکِس سۭتۍ ماے محبت، سُے چھُ ٹھیٖک۔ یِم تہِ یار دوس چھِنہٕ زانان مِسکیٖن عبدالرشیٖد صٲب رحمتہ اللہ علیہ، سۄ شخصیت سٲنِس گاندربلس منٛز موجوٗد۔ اَتھ پٮ۪ٹھ ترٛٲیِو تُہۍ تھوڑا بہت روشنی، یِہِنٛدِ حالات زندگی پٮ۪ٹھ شروٗعاتس۔ یِمو چھِنہٕ ہۄ سکوٗلی تعلیٖم پٔرمٕژ کینٛہہ، سُہ چھِنہٕ یِمو پٔرمٕژ کِہیٖنۍ۔ البتہ یِم ٲسۍ پَکان سیٖدھا سادہ۔ یِہُنٛد اوس، مطلب، لۄکٹِس سۭتۍ لۄکٹُے، بٔڑِس سۭتۍ بوٚڑُے، یہِ اوس نہٕ باسان یِمَن کِہیٖنۍ۔ وٕنکیٚنَس چھِ وَنان، مطلب، ناکہٕ لُکھ، اَسہِ ٲس نہٕ پَتہ یہِ چھُ یہِ۔ اَتھ منٛز تہِ شُکُر تٔمِس بٲری تعالیٰ ہَس۔ پَتہٕ کِتھ کٔنۍ سَپدے یِم اَکھ عام شخصیت پٮ۪ٹھٕ تِم سُہ خصوٗصی مقام، یَتھ منٛز زَن یِمو شٲعری ہُنٛد درٕج بنٛد چھُ کوٚرمُت، تِمَن مقاماتَن ہٕنٛز ذِکِر چھِ کٔرمٕژ۔ یہِ کَمہِ رٔنٛگۍ سَپدیو یِمَن تہٕ کِتھ کٔنۍ لٔگۍ یِم یَتھ صوٗفیانہ ماحولَس کُن، صوٗفیانہ مِزاجَس؟ یِم ٲسۍ پنٛنہِ حِساب اَتھ سۭتۍ اَنٛدٕ پٮ۪ٹھَے۔ یِم ٲسۍ اَنٛدٕ پٮ۪ٹھَے، مطلب، ییٚتہِ پٮ۪ٹھ بہٕ فِکرِ پیوٚمُت چھُس، تَتہِ پٮ۪ٹھ چھِ یِم، مےٚ باسیو، یِم ٲسۍ أتھۍ سۭتۍ۔ أسۍ ٲسۍ شُرۍ خیال پانہٕ، أسۍ ٲسۍ نہٕ اَتھ سۭتۍ کَران کینٛہہ۔ تہٕ پَتہٕ گوٚو، مطلب، اَکھ بیٛاکھ اوس یِوان گژھان، سارنٕے ییٚمِس یہِ حاجت اوس، تٔمِس تہِ اوس نیران۔ پَتہٕ یہِ چھُ أترِ بٲتَل، اَتھ ییٚلہِ ٹھانٛڈ ووت، یہِ چھےٚ ژوٗرِ روزان، یہِ چھُ سٲرسٕے پھہلان۔ باقٕے ہٮ۪کو أسۍ سُہ کانٛہہ شاعر یا تَمہِ پَتہٕ یِمَن کٔمِس مُرشِد پاک سٕنٛز رہبری چھِ حٲصِل سَپٕزمٕژ؟ یِم ٲسۍ گۄڈٕنیتھٕے گٔمٕتۍ احد صٲبِ زرگر۔ اچھا۔ احد صٲبِ زرگر، پَتہٕ اوس تَمہِ پَتہٕ یِمَن حٔزیٖن صٲب، سُہ اوس بَٹہٕ مالنہِ۔ بہٕ ٲسۍ تِمَن دۄہَن، بہٕ اوسُس شُرۍ خیال بَچپَنَس منٛز۔ کیٛاہ تُہۍ چھِو باسان کٕمَن مقاماتَن ہٕنٛز، یُس زَن یِہُنٛد تجرُبہٕ چھُ روٗدمُت، یِمَن کٕم مقامات آیہِ حٲصِل کَرنہٕ مُرشِد پاک سٕنٛدِ طرفہٕ؟ مطلب، مُقام بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ کینٛہہ، کیٛازِکہِ یہِ چھُ آسان سیٖرِ مولا۔ بِلکُل۔ تہٕ باقٕے یِژٕے ہَن وَنہٕ بہٕ، لُکَن سۭتۍ اَکھ أکِس سۭتۍ ماے محبت۔ ییٚمِس یہِ لول آسہِ، مطلب، ژےٚ آسی میون لول، ژےٚ دی اللہ تعالیٰ تَمِچ مٔزوٗرۍ۔ مےٚ آسہِ چون لول، مےٚ دی اللہ تعالیٰ۔ باقٕے ہُہ ہٮ۪کہٕ نہٕ بہٕ ؤنِتھ، یہِ ہٮ۪کو نہٕ یَتھ منٛز ؤنِتھ۔ تۄہہِ نِش یژھو زانُن کہِ سۄ کۄس کَتھ چھِ، ییٚمۍ زَن مِسکیٖن صٲب پنٛنِس دربارَس منٛز یا پنٛنٮ۪ن اولادَن، چاہے تِم ظٲہری اولاد ٲسیا یا بٲطنٕکۍ اولاد ٲسیا، سۄ کۄس نصیحت یا سۄ کۄس کَتھ چھِ، یِم زَن پنٛنِس دربارَس منٛز زیادٕ پَہَن دۄہراوان ٲسۍ؟ آ، یِم ٲسۍ زیادٕ تر یہِ، مطلب، یِہِنٛدۍ کِنٮ۪تھ اوس نہٕ ژٕ زانُن بہٕ نیٚچوٗ تہٕ یہِ زانُن وۄپَر، نہ، أمِس ٲس ہِشی کَتھا، یَکسان۔ مطلب، طٲلب یی ہا، یہِ تہِ اوس یی، پَنُن بَچہٕ اوس، یہِ تہِ اوس یی، پَنٕنۍ کوٗر ٲس، یہِ تہِ ٲس یی، وۄپَر کوٗر ہے، یہِ تہِ ٲس یی۔ أمِس اوس اَتٮ۪تھ، یہِ اوس نہٕ یہِ دوٗرٮ۪ر زانان۔ سُہ کانٛہہ شعر مِسکیٖن صٲبُن یُس تۄہہِ یاد چھُ یا تۄہہِ پَسنٛد؟ شعر چھِ سارنٕے ہِنٛدۍ پَسنٛد آسان۔ شعر چھُنہٕ سُہ کٲنٛسہِ، یہِ چھُنہٕ یہِ کینٛہہ۔ یہِ زانہِ سُہ یُس یہِ وَنہِ۔ ییٚمِس یہِ بَنہِ، سُے تیٚلہِ وَنہِ۔ تہٕ باقٕے چھُ سارنٕے ہُنٛد آسان۔ بہٕ چھُس پانہٕ اَن پَڑھ تہٕ مےٚ چھُنہٕ یہِ یوٗتاہ یہِ، البتہ ییٖژ ہَن ہٮ۪کہٕ بہٕ ؤنِتھ، أمۍ چھُ لیوٚکھمُت شعر اَکھ، زِندٕ پانَے مَرُن کر سَر لولو۔ زِندٕ پانَے مَرُن کر سَر لولو۔ دُنیاہَس منٛز أسۍ چھِ، گوٚو أمۍ چھُ یی ووٚنمُت کہِ ییٚتٮ۪تھ سٔرِو کینٛہہ، اَدٕ تھٲیِو، روزیو یادگار۔ أے کَتھ باقٕے ہٮ۪کو نہٕ ؤنِتھ، باقٕے چھُ مےٚ باسان وقتَس سۭتۍ سۭتۍ یَتھ عُرسہِ مُبارکَس منٛز سَپدِ ہُرٮ۪ر، یی اَمہِ کھۄتہٕ بِلکُل یَتھ پٮ۪ٹھ أسۍ صحیح اِنتظاماتَن منٛز سَپدِ ہُرٮ۪ر، یا دۄہ کھۄتہٕ دۄہ چھِ ییٚتہِ عاشقان یَتھ عُرسہِ مُبارکَس منٛز شِرکت کَران، تشریٖف آور سَپدان یَتھ عُرسہِ مُبارکَس منٛز شِرکت کَران۔ وقتَس سۭتۍ سۭتۍ چھُو تۄہہِ باسان یَتھ عُرسہِ مُبارکَس ہٕنٛدِس تقریٖباتَن منٛز سَپدِ ہُرٮ۪ر یا اِنتظاماتَن منٛز سَپدِ ہُرٮ۪ر؟ یہِ چھُنہٕ باسُن ژےٚ تام تہٕ مےٚ تام، یہِ چھُ ہیٚرمِس تام، یہِ چھُ تٔمِس پانَس تام، یہِ چھُنہٕ اَسہِ تام۔ ژٕ وَنَکھ بہٕ سَجاو برونٛٹھ حظ اَمہِ کھۄتہٕ زیادٕ، یہ بات غلط ہے۔ یہِ تٔمۍ لیوٚکھمُت آسہِ، یہِ تٔمۍ پَنُن مُنٲسِب آسہِ زونمُت، تی بَنہِ۔ باقٕے ہٮ۪کو نہٕ أسۍ ؤنِتھ کینٛہہ، أسۍ بَناوو اَمہِ کھۄتہٕ زیادٕ یا اَمہِ کھۄتہٕ کَم، نہ تہِ ہٮ۪کو نہٕ۔ أسۍ گٔے، مطلب، تٲبیا دار۔ اَسہِ گوٚژھ یَژھُن اللہ تعالیٰ، مطلب، خدمت کَرُن، یہِ کَرُن، تَمہِ خٲطرٕ گٔے أسۍ یہِ۔ مگر باقٕے کینٛژھا چھُ بہتر زانان، یہِ چھُ سُے پانَے۔ آ، باقٕے یہِ تٔمۍ لیوٚکھمُت آسہِ، تی۔ یِم کَتھ دورَس منٛز چھِ حالَے حیات ٲسمٕتۍ، یِہِنٛز پیدٲیشُک تٲریٖخ چھا تۄہہِ پَے یا وِصالُک؟ 20 جنؤری، 20 جنؤری 2024۔ چھُنہٕ، مطلب، یہِ چھُ، مےٚ ووٚن ژےٚ اوٚتامَتھ تہِ یِہوٚے کَتھ۔ یہِ چھُ أترِ بٲتَل۔ اَتھ ییٚلہِ ٹھانٛڈ وۄتھان چھُ، اَتھ زَن تھاوَکھ ژٕ اَتھٕ پٮ۪ٹھ، یہِ دی توتہِ تہِ مُشِک نٮ۪بَر۔ باقٕے چھُنہٕ یہِ۔ ٲخرَس پٮ۪ٹھ ییٚمہِ عُرسہِ مُبارکہِ حوالہٕ کیٛاہ پیغام چھُو تُہۍ تِمَن جوانَن تام یَژھان واتناوُن، یۄس کَتھ أسۍ ہر کُنہِ پرٛوگرامَس منٛز تُلان چھِ، تِمَن جوانَن تام کیٛاہ چھُو پرٛوگرام یَژھان واتناوُن، یِم زَن وٕنکیٚس یہِ پرٛوگرام وٕچھان آسان، یِم زَن سٲنۍ نوجوان چھِ مُختٔلِف خرافاتَن ہٕنٛدۍ شِکار سَپدِمٕتۍ، تِمَن تام کیٛاہ پیغام چھُو تۄہہِ یَژھان واتناوُن ییٚمہِ عُرسہِ مُبارکہِ طرفہٕ، ییٚمہِ دۄہ؟ ہر کٲنٛسہِ تامَتھ، ہر کٲنٛسہِ وَنان، مطلب، بیٛاکھ کیٛاہ وَنہِ بیٚکِس سٕنٛدِ خٲطرٕ، پنٛنِس پانَس منٛز تھاوُن اِنصاف۔ مےٚ آے دِ خۄدا، بَس تیُتُے چھُ سٮ۪ٹھاہ، سُہ چھُ کٲفی، باقٕے چھُس نہٕ کینٛہہ۔ کیٛاہ تۄہہِ چھُو یاد یِہٕنٛز کینٛہہ کرامات یُس یِمو حالَے حیاتَس منٛز؟ اَتھ تہِ ہٮ۪کہٕ نہٕ بہٕ اظہار کٔرِتھ کینٛہہ، تہِ ہٮ۪کہٕ نہٕ بہٕ یَتھ پٮ۪ٹھ ؤنِتھ۔ تُہُنٛد سٮ۪ٹھاہ شُکریہ۔ ناظریٖن محترم، یِم ٲسۍ اَسہِ سۭتۍ ہلال صٲب، یِم زَن مِسکیٖن صٲبنہِ اولادو منٛز تعلق تھاوان چھِ، اور یہِ عُرسہِ مُبارک کہِ حوالہٕ یۄس زَن کینٛہہ خیالات بٲے یِمو، کیٛاہ مُدعا مقصد چھُ یہِ عُرسہِ مُبارک مناونَس منٛز، کیٛاہ پیغام چھُ یہِ عُرسہِ مُبارک دِوان، بِلکُل تۄہہِ تام واتناونٕچ کَرو کوٗشِش زِ یہِ عُرسہِ مُبارک چھُ یکسانیت، ماے محبت تہٕ مِلژارُک پیغام دِوان اَسہِ سارنٕے دوستن، بلکہِ ییٚتہِ زَن عُرسہِ مُبارکَس منٛز نظرِ گٔے، مُختٔلِف مذہبن ہٕنٛدۍ لُکھ تہِ، کینٛہہ سِکھ برادری یَتھ عُرسہِ مُبارکس منٛز تہِ شرکت کٔرٕکھ، یا مُختٔلِف مذہب و ملت، بغیر مذہب و ملت چھِ یَتھ عُرسہِ مُبارکس منٛز تِم زائرین شرکت کران۔ اور ییٚتہِ زن یِہوٚے درس چھُ یِوان دِنہٕ زِ یہِ درس چھُ بالکل عُرسہِ مُبارکُک درس چھُ اِنسٲنیتُک درس روزان۔ تہٕ آز یِہُنٛد زن وصالُک یومِ وصال مناونہٕ چھُ یِوان عُرسہِ مُبارکِس رنگس پٮ۪ٹھ وقتس سۭتۍ سۭتۍ۔ اور یِمو فرموو کینٛہہ خیالات، مےٚ چھِ وۄمید کہِ تُہۍ سٲری دوس واتنٲیِو یِہُنٛد یہِ پیغام زیادٕ سے زیادٕ لُکن تام۔ اور ییٚمہِ پروگرام کہِ حوالہٕ کمنٹ سیکشنس منٛز کٔرِو پنٕنۍ راے ضروٗر درٕج۔ اور وٕنکیٚس سٲنۍ کوٗشِش، ضلعہٕ گاندربلس منٛز موجوٗد، یُس زن 1.5 کلوٗمیٹر دوٗر چھُ، یتھ زن فتح پورہ علاقہٕ ناو چھُ، عُرسہِ مُبارکٕچ تقریٖبہٕ مُختٔلِف رنگن منٛز انعقاد سپدان چھُ۔ یہِ پروگرام واتنٲیِو زیادٕ سے زیادٕ لُکن تام۔ مزید جانکٲری خٲطرٕ روٗزِو جُڑِتھ۔ مےٚ تھٲیزیو پننٮ۪ن دُعاہن منٛز یاد۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و عافیت۔ ٲخرس پٮ۪ٹھ کرو یہِ شعر پیش۔ دوٚپُس لٲلہِ مے کھوژ پامن، لُکہٕ پامے اسہِ کرن کیٛاہ؟ پامہٕ چھے دوا عشقہٕ نامن، سۄے کامن چھیو مے۔ بالہٕ یارو روٚٹ مےٚ چون دامن، سۄے کامن چھیو مے۔ مزید جانکٲری خٲطرٕ جُڑِتھ۔ مےٚ تھٲیزیو پننٮ۪ن دُعاہن منٛز یاد۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، بخیر و عافیت۔ دِیِو مےٚ سۭتۍ وٕنِس کینٛہہ، اَکہِ وِلہِ گژھِ مُلاقات بیٚیہِ أکِس نٔیِس پروگرامس سۭتۍ۔ تیُتھ کال روٗزِو اِنتظارس۔ دِیِو اجازت۔ السلام علیکم۔